3 دۄہ بہٕ پیٚیہِ پننِس کُرسی پٮ۪ٹھ۔ یہِ دٔپۍزیو تہِ ؤسۍ، ییٚلہِ یہِ وُچھ مےٚ۔ یُس کانٛہہ تہِ زِندگی زوٗن چھُ یژھان تہٕ جان دۄہ چھُ وُچھُن یژھان، جٲنی گژھِ نہٕ تس ظٲہِر یا متہٕ گژھِ تن۔ مطلب، تُہۍ ہیٚکِو پننہِ زِندگی ہُنٛد لُطف تُلِتھ تمہِ ساتہٕ تہِ، ییٚلہِ تۄہہِ پنٕنۍ حالات پسنٛد آسن نہٕ۔ تۄہہِ چھِ یہِ کرنٕچ ضروٗرت، سُہ چھُ زِ غٲبت تہٕ وُٹھن ترٛوپ دِنٕچ ضروٗرت۔ أسۍ پرو بیٚیہِ، تۄہہِ چھُ سمجھُن زِ تۄہہِ چھُ پننہِ زِندگی ہُنٛد لُطف یژھان تُلُن، ٹھیٖک چھا؟ تُہنٛدِ خٲطرٕ یُس کانٛہہ زوٗن چھُ یژھان تہٕ جان دۄہ چھُ وُچھُن یژھان، سُہ پننہِ جیوِ غٲبت نِش، وُٹھن دھوکہٕ نِش کتھ رُکاوُن چھُ تٔمِس۔ کیٛاہ چھُ ونان؟ یوٚدوَے تُہۍ زِندگی ہُنٛد لُطف چھِو یژھان تُلُن، تہٕ تۄہہِ چھُ سٮ۪ٹھاہ احتیاط۔ بایبل چھُ یی ونان زِ یہِ سورُے کینٛہہ آسٲنی سان کرنہٕ باپتھ پیٚیہِ مےٚ پٔزۍ پٲٹھۍ محنت کرٕنۍ زِندگی منٛز، کیٛازِکہِ پیچیدگی چھِ مایوسی پٲدٕ کران، مایوسی سۭتۍ چھُ شرارت کھسان، تہٕ شرارت چھُ خوشی برہم کران۔ بہٕ وَنہٕ یہِ بیٚیہِ، پیچیدگی چھِ مایوسی پٲدٕ کران۔ خۄداے چھُ اَکوے۔ پولُس چھُ وَنان، بہٕ کَرٕ تُہنٛدِ خٲطرٕ دُعا تہٕ مےٚ چھِ فِکِر زِ یۄس سادگی یسوعس منٛز چھِ، سۄ سادگی ما راوراوِ تۄہہِ۔ پولُس چھُ وَنان، یہِ چھُ مےٚ پسنٛد۔ مےٚ کوٚر فٲصلہٕ زِ مےٚ چھُنہٕ تۄہہِ نِش کِہیٖنۍ زانُن، فقط عیسیٰ ہس تہٕ تس سٕنٛدِ کرٛوٗسس پٮ۪ٹھ کھسُن۔ مےٚ ہیٚچھ یہِ زِ بہٕ ہٮ۪کہٕ پننہِ زِندگی بڑٕ آسان بنٲوِتھ، زِ بہٕ ہٮ۪کہٕ پنٕنۍ زِندگی آسان بنٲوِتھ، پننہِ یہِ کٲم کٔرِتھ، بہٕ ہٮ۪کہٕ پنٕنۍ زِندگی آسان بنٲوِتھ یہِ کٲم کٔرِتھ۔ مےٚ چھَنہٕ زاننٕچ ضروٗرت، تۄہہِ کیٛاہ چھِو زانان۔ مےٚ چھُ پرٛٮ۪تھ کتھِ ہُنٛد جواب زانُن ضروٗری۔ بہٕ چھُس اکھ سیوٚد نظریہِ پاناوَن وول۔ بہٕ چھُس نہٕ زانان، مگر بہٕ چھُس زانُن یژھان۔ تہٕ ییٚلہِ سُہ یژھِ بہٕ گژھٕ زانُن، سُہ وَنہِ تیٚلہِ۔ توٚتام ہٮ۪کہٕ نہٕ بہٕ زِندگی ہُنٛد انداز لگٲوِتھ پیچیدگی پٲدٕ کرنہٕ سۭتۍ۔ میانٮ۪ن شُرٮ۪ن کیٛاہ بنہِ؟ تُہۍ ہیٚکِو نہٕ تَمیُک اندازے لگٲوِتھ۔ پنٕنۍ زِندگی بنٲوِو آسان۔ لوٗکا 10:41، 42، أسۍ وٕچھو اکھ اہم مثال۔ خۄدایَن دیُت تس جواب، مارتھا، مارتھا، سٮ۪ٹھاہ پریشٲنی چھکھ ہٮ۪وان۔ میانہِ خٲطرٕ اوس جایس، جایس، جایس۔ میانہِ خٲطرٕ اوس جایس، جایس، جایس۔ ژٕ چھکھ سٮ۪ٹھاہن کتھن ہٕنٛز فِکر کران تہٕ چھکھ گابران۔ مگر اکھ کتھ چھِ ضروٗری، تہٕ مریم کوٚر تمہِ اکیُک حصُک چُناو یُس نہٕ تس ژوٗرِ یی نِنہٕ۔ سُہ اوس پٔزۍ پٲٹھۍ مارتھایہِ پیچیدگی نِش بچاوُن یژھان، تہٕ ییٚلہِ سُہ تسُنٛد گرٕ گوٚو، سُہ اوس وٕچھُن یژھان زِ پرٛٮ۪تھ کانٛہہ چیٖز گوٚژھ تس ٹھیٖک پٲٹھۍ تھاونہٕ آمُت تہٕ سۄ گٔژھ نہٕ زیادٕ کٲم کٔرِتھ تھکٕنۍ۔ ییٚلہِ سُہ آو، مارتھا ٲس تس نہٕ پرٛٮ۪تھ کٲنٛسہِ پننہِ ٹھیٖک ٹھاک طریٖقہٕ دٔسۍ تہٕ پننہِ انتظام دٔسۍ مُتٲثِر یژھان کرٕنۍ۔ تہٕ یہِ سورُے کران کران روو سُہ تس۔ بہٕ چھَس حٲرتس گژھان زِ أسۍ کۭژاہ لٹہِ چھِ سادگی ہُنٛد لُطف راوراوان، یُس کُنہِ چیٖزس منٛز چھُ آسان، کیٛازِکہِ أسۍ چھِنہٕ یہِ سٮ۪ٹھاہ پیچیدگی بناوان۔ از کل چھُ سٮ۪ٹھاہ لوٗکن کرسمس تہِ پسند، کیٛازِکہِ تِمن چھُنہٕ یہِ تہِ معلوٗم زِ کیٛاہ چھُ دراصل۔ یہِ چھُ وۄنۍ بس لوٗکن خٲطرٕ گفٹ مٔلۍ ہٮ۪نُک رسم بنیومُت۔ تُہۍ کیٛازِ چھِو نہٕ بیٚیہِ پنٕنۍ زِندگی آسان یژھان کرٕنۍ؟ تُہۍ یہِ ہیٚکِو کٔرِتھ، تہِ کٔرِو، یوٚدوَے تُہۍ کانٛہہ کٲم ہیٚکِو نہٕ کٔرِتھ۔ تہٕ ؤنِو تیٚلہِ، نتہٕ گژھن تِم ناراض، کیٛازِکہِ یہِ چھُنہٕ تِہُنٛد مسلہٕ۔ پرٛٮ۪تھ کانٛہہ شخص خۄش تھاوُن چھِ میٲنۍ ذِمہٕ دٲری۔ یہِ سونٛچُن چھُ دراصل میانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل تہٕ پریشان کرن وول۔ مےٚ ووٚن نہٕ کرُن چھُ میانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، چوٗنٛکہِ بہٕ چھَس بچاونٕچ کوٗشِش کران۔ تہٕ یہِ ترٛاونہٕ سۭتۍ گٔے مےٚ سٮ۪ٹھاہ پریشٲنی۔ أسۍ چھِ خۄدایَس تہٕ پانَس منٛز زِندگی أنٛزراوان یژھان۔ پٔزۍ پٲٹھۍ چھِ أسۍ خۄدایَس تہٕ پانَس منٛز زِندگی أنٛزراوان۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ یوٚدوَے بہٕ تۄہہِ نِش کھُلہٕ دِلہٕ وَنہٕ زِ یہِ ؤری آسہِ نہٕ تُہٕنٛدِ خٲطرٕ جان، مےٚ چھُ تُہُنٛد لول۔ اَسہِ چھُ یَژھان زِ کرسمس مَناوو تۄہہِ سۭتۍ، مگر مےٚ چھُنہٕ باسان یُہُس ہٮ۪کو نہٕ أسۍ سٮ۪ٹھاہ گفٹ دِتھ۔ یوٚدوَے تُہۍ ناراض گٔژھِو، تیٚلہِ چھُنہٕ تِتھِس دوستس سٕنٛز کانٛہہ ضروٗرت۔ آمیٖن۔ تُہۍ ٲسۍتو کینٛہہ تہِ کران، مگر زِندگی آسان بناونٕچ کوٗشِش گژھِ کرٕنۍ۔ پیچیدگی چھِ زِندگی ہٕنٛز خوشی ختم کران، یوٚدوَے تُہنٛدِس گرس منٛز ٲسۍتن واریاہ چیٖز، مگر پیچیدگی کِنۍ یی نہٕ ضروٗرت وقتہٕ کانٛہہ چیٖز اَتھِ۔ پٔزۍ پٲٹھۍ یی نہٕ کانٛہہ چیٖز اَتھِ۔ سُہ کَتھ آسہِ، تۄہہِ آسہِ نہٕ تَمیُک انداز تہِ۔ کیٛاہ بہٕ چھَس نا صحیح وَنان؟ پٔزۍ پٲٹھۍ۔ سٲنۍ زامتٕرۍ دیُت سامان بٔرِتھ اکھ صندوٗق اَسہِ، یُس زن سون سامان اوس، سُہ اوس تتھ تہہ خانس منٛز واریاہ کالہٕ پٮ۪ٹھ جمع تھوٚومُت کٔرِتھ۔ أسۍ ٲسۍ کینٛہہ ضروٗری کاکد ژھانٛڈان، کینٛہہ ضروٗری چیٖز، مثلاً میٛانہِ پٲدٲیشی ہٕنٛز سرٹیفکیٹ، یِتھۍ کینٛہہ چیٖز ٲسۍ۔ تہٕ تتھ صندوٗقس منٛز، یُس صندوٗق امہِ نِش أنۍ تٔمۍ اَسہِ نِش، یتھ منٛز کینٛہہ چیٖز، ییٚلہِ زن ڈیو فوجس منٛز اوس، تہٕ صندوٗقس منٛز میوٗل مےٚ اکھ رسیٖد تہِ، یُس زن تس لانڈری وٲلۍ ہُنٛد اوس دیُتمُت، یس تٔمۍ پنٕنۍ پلو ٲسۍ چھلنہٕ باپتھ دِتمٕتۍ۔ تہٕ تِم ٲسۍ چھٔلِتھ آمٕتۍ۔ وۄنۍ لوٚگ نہٕ مےٚ پتہ زِ ڈیوس چھُ سامان تھاوُن پسنٛد۔ مےٚ لوٚگ نہٕ پتہ تٔمِس چھُ سامان تھاوُن پسنٛد۔ تۄہہِ چھا پَے ڈیوس چھُ یہِ سامان تھاوُن پسنٛد؟ مےٚ ووٚن، تۄہہِ اوٚنوٕ یہِ صندوٗق، بہٕ کَڑٕ سورُے تَمہِ منٛز۔ گرٕ منٛز کٔڑِو یِم نٮ۪بر، یوٗتاہ زیادٕ سامان تُہۍ گرس منٛز تھٲیِو، تیٖتۍ زیادٕ گرد روزان۔ تۄہہِ نِش چھُ تیوٗت سامان زِ تۄہہِ یِیِو نہٕ اَتھِ کانٛہہ۔ کُنہِ کُنہِ ساتہٕ چھَس بہٕ تہِ صندوٗق وٕچھان تہٕ تَس سامان تَمہِ منٛز کَڑان۔ لوٗکھ چھِو تۄہہِ چیٖز دِوان تہٕ تُہۍ چھِو کُنہِ جایہِ تھاوان گژھان۔ سُہ چھُ تُہُنٛد گرٕ تہٕ تُہۍ چھِو نہٕ یَژھان زِ پرٛٮ۪تھ سُہ سامان کَتھ تھاوو تُہۍ۔ بہٕ چھَس اکھ صاف اِنسان اکھ، مگر چھُ پٮ۪وان پَرُن دفترس منٛز۔ پٔتمیو ہفتو مےٚ پیومُت ییٚمہِ مجلس خٲطرٕ پَرُن تہٕ مےٚ نِش اوس بارٕ خٲطرٕ سامان اکھ ڈیر۔ بیٚیہِ اوسُم لیس یونیاہس منٛز بولنہٕ خٲطرٕ تہِ سامان۔ امہِ علاوٕ ٲسِم بیٚیہِ کینٛہہ چیٖز لیڈر بننس مُتعلق، یتھ پٮ۪ٹھ بہٕ کٲم چھَس کران۔ بیٚیہِ ٲسٕس بہٕ پننہِ اکہِ نوِ کِتابہِ خٲطرٕ تہِ کینٛہہ چیٖز جمع کران۔ مےٚ اوس تیُتھ حال گوٚمُت زِ بہٕ ٲسٕس پرٛٮ۪تھ أکِس ونان زِ اتھ مہ لگٲیِو کِہیٖنۍ، مگر پرٛٮ۪تھ ساتہٕ اوس مےٚ نِش ڈیر جمع گژھان تہٕ پرٛٮ۪تھ ساتہٕ اوس مےٚ پٮ۪وان اکھ گنٹہٕ کٔڑِتھ ونُن، بس، وۄنۍ تھاوٕ نہٕ بہٕ کُنہِ طریٖقہٕ۔ مگر یُتھ نہٕ کینٛہہ کرنہٕ برٛونٛہہ بہٕ ٲسٕس پریشان گژھان زِ بہٕ کیٛاہ کرٕ وۄنۍ۔ یوٚدوَے توتہِ گرس منٛز یِژھ حالت آسہِ، تیٚلہِ کٔرِو صفٲیی، پٔزۍ پٲٹھۍ کٔرِو صفٲیی۔ اگر تُہُنٛد گرٕ آسہِ یُتھُے، کٲنٛسہِ نوکرٕ سٕنٛدِ خٲطرٕ کرن دُعا، کٔرِو بنٛد تہٕ صفٲیی کٔرِو۔ سادگی پاننٲوِو، سادگی پاننٲوِو، سادگی پاننٲوِو۔ افسوسٕچ کتھ چھِ یہِ زِ ییٚلہِ مےٚ سادگی پٮ۪ٹھ پرُن شروٗع کوٚر تہٕ مےٚ میٖج نہٕ کانٛہہ کِتاب۔ أسۍ چھِ أکِس پیچیدٕ سماجس منٛز روزان۔ پٔتمیو ہفتو ٲسٕس بہٕ أکِس دوا دُکانس پٮ۪ٹھ گٔمٕژ۔ سُہ اوس اکھ بوٚڑ دُکان۔ بہٕ ٲسٕس بیٚیہِ کیٛاہ تام اننہِ گٔمٕژ۔ مےٚ وُچھ مسکرا، مےٚ سوٗنٛچ مےٚ پَزِ نوٚو مسکرا ہیوٚن۔ تۄہہِ آسہِ معلوٗم زِ 12-15 یِژھ کینٛہہ کمپنی چھِ یہِ بناوان۔ مےٚ سوٗنٛچ، ٹھیٖک چھُ، بہٕ تہِ کرٕ اَمہِ کمپنی ہُنٛد استعمال۔ أکِس أکِس کمپنی ہُنٛد ٲسۍ 45 قٕسمٕکۍ مسکرا۔ أڑۍ ٲسۍ واٹر پروٗف تہٕ أڑۍ ٲسۍ نان ایلرجِک۔ یِم ٲسۍ 45 قٕسمٕچ کمپنی بناوان۔ یِم ٲسۍ واٹر پروٗف تہٕ نان ایلرجِک۔ پٔزۍ پٲٹھۍ، أڑۍ ٲسۍ زیچھِ لچھِ کڑنہٕ خٲطرٕ تہٕ کینٛہہ ٲسۍ مۄچہِ لچھِ کڑنہٕ باپتھ۔ میون مطلب چھُ، تۄہہِ کیٛاہ چھُ تَمہِ ساتہٕ باسان، ییٚلہِ تۄہہِ کینٛہہ ہیوٚن چھُ آسان؟ کُنہِ ساتہٕ چھَس بہٕ ٹوٚپ کڑنَس واتان۔ سون اکھ دوست، یُس زن أکِس خدمت گری تنظیٖم سۭتۍ وابستہٕ چھُ، سُہ چھُ پٔتمیو 30 ؤرِیو پٮ۪ٹھ، پٔزۍ پٲٹھۍ چھُ روزان سُہ پٔتمیو 30 ؤرِیو پٮ۪ٹھ بھارتس منٛز۔ 30 ؤرِین۔ تٔمۍ ؤنۍ مےٚ اکھ کتھ، ییٚلہِ سُہ پننہِ خاندارنہِ سۭتۍ امریکہ واپس اوس آمُت، مےٚ پرُژھ تس، تۄہہِ کیٛاہ باسیو امریکہ واپس یِتھ؟ تٔمۍ ووٚن پوٗرٕ پٲٹھۍ پُرجوش، بہٕ چھُس نہٕ وۄنۍ پرٛٮ۪تھ ساتہٕ یِوان، کیٛازِکہِ مےٚ چھُ پرُژھ تس، ژٕ کیٛاہ چھُکھ وَنُن یژھان؟ تٔمۍ ووٚن، مےٚ چھُ اَکہِ قٕسمُک اناج پسنٛد، کیپن کرنچ ہیوٗ، یُس زن افریقہس منٛز چھُنہٕ میلان، کیٛازِکہِ افریقہس منٛز چھُ ویٖٹ بِکس یا ویٖٹ بِکس فلیکس میلان۔ تہٕ وٕچھ، یہِ چھُنہٕ پیچیدٕ۔ یہِ چھُنہٕ پیچیدٕ۔ مگر یوٚدوَے تۄہہِ اناج ضروٗرت چھُ، تیٚلہِ چھُ مےٚ تۄہہِ ویٖٹ بِکس، یہِ چھُ آسان۔ سُہ گوٚو امریکہ۔ امریکہ دِتھ أنۍ تٔمۍ موٹر کار کِرایَس پٮ۪ٹھ۔ پنٕنۍ خاندارن سوٗزٕن أکِس کِران دُکانَس پٮ۪ٹھ۔ گٔژھِو، میانہِ خٲطرٕ أنِو کیپن کرنچ۔ تس لٔگۍ تقریباً 40 منٹ۔ ٲخٕر کار آیہِ سۄ اناج ورٲے واپس۔ تٔمۍ پرُژھ تس، "ژےٚ کیٛازِ اوٚنُتھ نہٕ اناج؟" تٔمۍ ووٚنُس، "بہٕ ہٮ۪کہٕ نہٕ أنِتھ یہِ۔ بہٕ ہٮ۪کَے نہٕ یہِ أنِتھ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ أنِتھ؟" سۄ ٲس سٮ۪ٹھاہ پریشان باسان۔ تٔمۍ ووٚن، "بہٕ ہٮ۪کہٕ نہٕ أنِتھ، ژٕ ہٮ۪کَکھ نہٕ أنِتھ، ژےٚ وَننُک مطلب کیٛاہ چھُ؟" تٔمۍ ووٚن تَس، "بہٕ ہٮ۪کہٕ نہٕ أنِتھ، ییٚتہِ چھِ زیادٕ پریشٲنی، مےٚ چھِ 40 قٕسمَن ہٕنٛدۍ الگ الگ اناج، مگر توتہِ میوٗل نہٕ مےٚ کیپٹن کرنچ ییٚتہِ۔ بہٕ کیٛاہ کَرٕ؟" یوٚدوَے تۄہہِ پنٕنۍ زندگی سادٕ بناوٕنۍ چھو، تۄہہِ چھو کُنہِ مقصد باپتھ تیٚلہِ کٲم کرٕنۍ۔ آز چھَس بہٕ تۄہہِ سۭتۍ کتھ کران۔ اگر بہٕ تۄہہِ پرٛژھو یِتھ پٲٹھۍ بِہِتھ، کس سۭتۍ یژھِو کتھ کرٕنۍ، یا پرٛژھو تُہۍ کِتھ پٲٹھۍ ہیٚکِو پنٕنۍ خوشی منٛز اضافہٕ کٔرِتھ؟ سٮ۪ٹھاہ لوٗکھ ونن، أسۍ چھِ آز تہِ کرن وٲلۍ۔ بہٕ ونو تۄہہِ آز اکھ طریٖقہٕ، ییٚمہِ کِنۍ تُہۍ پنٕنۍ خوشی بڑرٲوِتھ ہیٚکِو۔ تُہۍ یہِ سونٛچان چھِو، تتھ منٛز چھِ احتیاط ورتاوُن۔ پننِس نظریس کُن چھُ خیال تھاوُن، پننِس مقصدس کُن وٕچھِو، صحیح کٔرِو۔ پنُن وَن تھٲیِو صاف۔ سارنٕے خۄش تھاونہٕ خٲطرٕ چھَنہٕ زندگی زُوٕنۍ۔ پانہٕ تھٲیِو خۄش تہٕ اَکہِ ؤہرِ پتہٕ ؤنِو تُہۍ پانَے، اَمہِ سۭتۍ آو میانہِ زندگی منٛز سٮ۪ٹھاہ بدلاو۔ یاد تھٲیِو، مےٚ ووٚن تۄہہِ، اگر نہٕ کانٛہہ کتھ ژٮ۪تس روزِ، مگر یہِ کتھ تھٲیِو یاد، بہٕ وۄتھٕ پرٛٮ۪تھ دۄہ تہٕ بناو کٲنٛسہِ أکۍ سٕنٛز زندگی بہتر۔ بس، میون کیٛاہ چھُ؟ میون کیٛاہ چھُ؟ میون کیٛاہ چھُ؟ میون کیٛاہ بنہِ؟ میون کیٛاہ بنہِ؟ میون کیٛاہ بنہِ؟ میون کیٛاہ بنہِ؟ میون مطلب چھُ، مےٚ چھُ روبوٹ کرُن روٗسی یا چیٖنی زبانہِ منٛز۔ میون مطلب چھُ، یی یوت مہٕ گٔژھِو، پرٛٮ۪تھ جایہِ کٔرِو روبوٹ۔ تۄہہِ آسِوٕ وۄنۍ سُہ ترجمہٕ کرن وول وُچھمُت، اکھ ژھوٚٹ شخص بھارتہٕ پٮ۪ٹھ، سُہ اوس مےٚ سۭتۍ پکان ہمیشہِ، سُہ اوس بڑٕ اسوُن۔ وٕچھِو، سُہ چھُ گۄڈٕنِچ کتھ یُس منٛز یِوان چھُ، ییٚلہِ أسۍ ٹھیٖک پٲٹھۍ زُونہٕ خٲطرٕ سونٛچان چھِ، میون کیٛاہ؟ خۄداے کرِ تُہنٛز رٲچھ راوَٹھ۔ تۄہہِ آسِوٕ ٹھیٖک پٲٹھۍ معلوٗم مےٚ کیٛاہ ووٚن۔ خۄداے کرِ تُہنٛز رٲچھ راوَٹھ پٔزۍ پٲٹھۍ۔ مگر بیٚیہِ کینٛہہ حٲصِل کرنہٕ باپتھ پیٚیہِ تۄہہِ کینٛہہ دیُن۔ شاید تۄہہِ چھَنہٕ پنٕنۍ زندگی پسنٛد، کیٛازِکہِ تۄہہِ آسِوٕ نہٕ زانٛہہ تہِ کینٛہہ دیُتمُت۔ تُہۍ ہیٚچھِو دیُن، پتہٕ وٕچھِو خۄداے کِتھ کٔنۍ دِیہِ تۄہہِ زیادٕ زیادٕ۔ تہٕ ٲخرس ونہٕ بہٕ یی زِ اکھ آیات چھِ پطرس 5:8 سٕنٛز، یہِ چھِ سٮ۪ٹھاہ مطلب واجیٚنۍ آیات۔ اتھ منٛز چھِ ونان، سوٚم روٗزِو تہٕ ہوشیار روٗزِو، کیٛازِکہِ خلافت کرن وول شیطان چھُ أکِس گرٛزنٲوِتھ سٕہہ سٕنٛدۍ پٲٹھۍ زاگہِ زِ بہٕ کرٕ پننِس شِکارس پٮ۪ٹھ حملہٕ۔ سادگی سان کیٛاہ چھِو تُہۍ آیات ونان؟ یوٚدوَے تُہۍ سوٚم روٗزِو نہٕ، تیٚلہِ چھِو تُہۍ شیطان سٕنٛدِ خٲطرٕ پانہٕ بَرٕ یَلہٕ ترٛاوان۔ سوٚم نہٕ روزنُک مطلب کیٛاہ چھُ؟ اَمیُک انداز لگُن چھُنہٕ مُشکِل۔ تُہۍ چھِو یوت سورُے پونٛسہٕ پنُن خرٕچ کران، یا تہِ چھِو سورُے پونٛسہٕ سوٚمبران، یِتھ پٲٹھۍ ہیٚکِو نہٕ تُہۍ خۄش روٗزِتھ۔ اَوٕ کِنۍ چھُ ضروٗری کینٛہہ بچاوُن، کینٛہہ خرٕچ کرُن تہٕ کینٛہہ خٲراتس منٛز دیُن، تیٚلہِ ہیٚکِو خۄش روٗزِتھ۔ تُہۍ چھِو نا دۄہہِ دۄہس شۄنٛگِتھ روزان؟ نہ چھِو زیادٕ کھٮ۪وان، تُہۍ کٔرِو سٮ۪ٹھاہ زیادٕ کٲم۔ یا کٔرِو نہٕ کِہیٖنۍ، جسم چھُ لوٚگمُت ژَمہِ ہٕنٛز فِکِر کُن۔ بایبل چھُ وَنان، سوٚم روٗزِتھ کٔرِو سٲرٕے کٲم۔ مےٚ چھِ وۄمید زِ ییٚمہِ ہفتہٕ چہِ تعلیٖم ہُنٛد لطف آسِوٕ تۄہہِ تُلمُت۔ اَمیُک موضوع اوس پننہِ زندگی ہُنٛد لطف تُلُن۔ وُنہِ لگہِ مےٚ وقت تِمن سوالن جواب دِنس، یِم سوال تۄہہِ مےٚ سوٗزمٕتۍ چھِو۔ ییٚتٮ۪ن چھِ جِنجر مےٚ مدد کرنہٕ باپتھ۔ أسۍ چھِ واقعی یژھان زِ لوٗکھ گٔژھۍ زندگی ہُنٛد لطف تُلٕنۍ۔ بہٕ چھَس زانان زِ تۄہہِ منٛز آسن کینٛہہ لوٗکھ اَتھ مُتعلق پرٛژھُن یژھان۔ تۄہہِ چھُ معلوٗم زِ کینٛہہ اہم سوال چھِ، تہٕ بہٕ چھَس سونٛچان زِ یِمو سۭتۍ میلہِ لوٗکن فٲیدٕ کینٛژن خاص حالاتن منٛز جواب ژھانٛڈنہٕ خٲطرٕ، تہٕ واریاہن لوٗکن چھِ اَکہِ طریٖقہٕ سوال آسان، تَمہِ کِنۍ تہِ لگہِ تِمن مدد۔ پیٹرک چھُ ونان، بہٕ چھُس اکھ نوجوان تہٕ چھُس پننٮ۪ن حالاتن سۭتۍ کشمکش کران، کیازِکہِ مےٚ چھِ بُتھِس پھٮ۪پھر نیران، تہٕ بہٕ کِتھ کٔنۍ روزٕ ٹھیٖک پننہِ زندگی منٛز تہٕ تُلہٕ لطف پننہِ زندگی ہُنٛد؟ پٔزۍ پٲٹھۍ ٲس أمۍ سٕنٛز سمٲجی زندگی کمزور روٗزمٕژ۔ یہِ ٲس نہٕ اَمہِ کِنۍ زِ لوٗکھ آسن تس مُتعلق کینٛہہ سونٛچان، بلکہِ یہِ چھِ اکھ حٲران کرن واجیٚنۍ کتھ زِ سون نظریہِ چھِ أسۍ پوٚز مانان، مگر عام طور چھُنہٕ یہِ پزر۔ تہٕ بایبل مُطٲبِق چھُ پیٹرک سٕنٛدِ خٲطرٕ یِہوٚے جواب زِ تس چھُ زانُن پنُن قدر عیسیٰ ہس منٛز۔ تس چھُ یہِ زانُن زِ تسُنٛد قۭمتھ چھُنہٕ تسٕنٛزِ شکلہِ منٛز۔ مےٚ چھُ ییٚمہِ کتھِ ہُنٛد احساس زِ اکہِ کمسن لڑکہٕ سٕنٛدِ خٲطرٕ چھُ یہِ سمجھُن ہنا مُشکِل، کمسن ٲسۍتن یا بالغ، مگر سُہ چھُ یقیناً یہِ ونان زِ أسۍ چھِ کمسن وٲنٛسہِ منٛز زیادٕ تر جذباتن لٲرۍ روزان۔ مُمکِن چھُ ما آسہِ سانہِ خۄد اعتمٲدی کِنۍ آسان، تہٕ بہٕ چھَس پیٹرک یہِ مشورٕ دِوان زِ تس پزِ زیادٕ کھۄتہٕ زیادٕ وقت گُزارُن خۄدایس سۭتۍ، کیازکہِ خۄداے چھُ تسُنٛد سخ محبت۔ بہٕ چھَس پیٹرکس یہِ حوصلہٕ دیُن یژھان زِ خۄداے چھُے ژےٚ سخ لول بران تہٕ تِمن سارنٕے تہِ یِمن پیٹرک سُنٛد مسلہٕ چھُ۔ دراصل، اسہِ چھُنہٕ یہِ ژمہِ ہُنٛد مسلہٕ، مسلہٕ آسہِ بیٚیہِ کانٛہہ۔ تہٕ ژٕ ما آسکھ یہِ ونان، ژٕ منٛدچھان، ژےٚ پزی ونُن، بہٕ یژھٕ نہٕ یہِ مانُن، بہٕ یژھٕ نہٕ میٲنۍ زندگی گژھِ بیٚیہِ اکہِ بُتھِ پھرِ کِنۍ پریشان گژھٕنۍ، یا ژےٚ چھے پتہ زِ میٲنۍ زنٛگ چھنہٕ تِژھ یِژھ بہٕ یژھان چھس۔ عیسیٰ موٗد اَوٕ باپتھ زِ تُہۍ تُلِو پننہِ زندگی ہُنٛد لطف۔ تہٕ بہٕ ونہٕ تۄہہِ زِ یوٗتاہ تُہۍ پننہِ زندگی ہُنٛد لطف تُلِو، تیوٗت تُلِو تُہۍ دوٚیمٮ۪ن ہٕنٛز زندگی ہُنٛد لطف تہِ۔ تہٕ یۄس بٔڑ بار غلطی ژٕ کران چھُکھ، سۄ گٔے یہِ زِ ژٕ چھُکھ سونٛچان زِ سٲری لوٗکھ چھِ ژےٚ کُن وٕچھان۔ تیُتُے یوت نہٕ، بلکہِ بہٕ چھَس سونٛچان زِ ییٖژاہ ژٕ یِمن پِمپلن کُن مُطلق سونٛچُن ترٛاوکھ، تیوٗت پیٚیی ژےٚ زیادٕ زیادٕ جسم رنٛگ کامیٲبی تبدیٖلی میلی۔ تہٕ یوٗتاہ ژٕ سکوٗن میلی، تیوٗت گژھی چون جسم ٹھیٖک۔ تہٕ أسۍ چھِ دُعا کران زِ خۄداے کرنَے ژےٚ ؤلۍ ؤلۍ ٹھیٖک، تہٕ ژےٚ میلنَے سۄ آزٲدی یۄس ژٕ ژھانٛڈان چھُکھ۔ پٔزۍ پٲٹھۍ أسۍ چھِ یژھان ژےٚ گٔژھی سۄ آزٲدی میلٕنۍ یۄس ژٕ ژھانٛڈان چھُکھ۔ یِم چھِ کینٛہہ تِتھۍ جواب یِم أسۍ تہِ ٲسۍ تیٚلہِ یژھان، ییٚلہِ أسۍ تَمہِ وٲنٛسہِ ہٕنٛدۍ ٲسۍ۔ میون مطلب چھُ، أسۍ چھِ یِتھ پٲٹھۍ سٮ۪ٹھاہ کینٛہہ ہیٚچھان۔ یہِ چھِ لِنڈا اورلینڈو پٮ۪ٹھٕ۔ سۄ چھِ پرٛژھان، بہٕ چھَس زانان زِ خۄداے چھُ اَسہِ کُنہِ ساتہٕ کُنہِ جٲنی باپتھ اِنتظار کرناوان۔ اما پوٚز ییٚلہِ أسۍ غمگیٖن چھِ آسان تہٕ مُشکِلاتن ہُنٛد مُقابلہٕ چھُ پٮ۪وان کرُن، تہٕ تَمہِ ساتہٕ تہِ کیٛازِ چھُ سُہ اَکہِ بیٚیہِ اِنتظار کرناوان اَسہِ؟ بہٕ چھَس پٔزۍ پٲٹھۍ بھروسہٕ کران زِ اَسہِ پَزِ خۄش روزُن۔ خوشی چھِ پٔزۍ پٲٹھۍ عیسیٰ ہس منٛز تہٕ سُہ زاننس منٛز تہٕ تتھ وۄمیذ منٛز یۄس وۄمید سُہ اسہِ دِوان چھُ۔ خۄداے چھُنہٕ یژھان زِ تُہۍ جُڑِو پنٕنۍ خوشی کُنہِ تِتھِس چیٖزس سۭتۍ یہِ تُہۍ یژھان چھِو۔ تہٕ مےٚ چھُ باسان تُہنٛدِ انتظارُک وجہ تہِ چھُ یی زِ أسۍ چھِ انتظار کران زِ کر گژھِ اسہِ سُہ چیٖز حٲصِل کٔرِتھ گژھو أسۍ خۄش یُس چیٖز أسۍ یژھان چھِ۔ خۄداے چھُ یژھان زِ اسہِ گژھِ مستحکم پٲٹھۍ تس پٮ۪ٹھ یقیٖن آسُن۔ سٲنۍ مسرت تہِ گژھِ تس منٛز آسٕنۍ، یُس زن أسۍ تٔمۍ سُنٛد لطف تُلو، تسٕنٛدِ ظہورُک لطف تُلو، تہٕ ییٚمہِ حقیٖقت ہُنٛد لطف تُلزو زِ اسہِ چھُ یقیٖن زِ ٲخرس دِیہِ سُہ اسہِ نجات، تہٕ خۄداے دِیہِ اسہِ تہِ ییٚمِچ اسہِ وٮ۪ژھ چھِ، تہٕ یوٚدوَے اسہِ تہِ میلہِ نہٕ ییٚمِچ اسہِ چاہت چھِ، اسہِ پزِ یہِ زٲنِتھ تیٚلہِ خۄدایس پٮ۪ٹھ سٮ۪ٹھاہ بھروسہٕ کرُن، کہِ زِ خٲر، یہِ چیٖز روزِ ہے نہٕ میانہِ خٲطرٕ ٹھیٖک، کیازِ کہِ ییٚلہِ تۄہہِ اَکہِ ساتہٕ خۄداے سُنٛد لولُک انداز سپدِ، تۄہہِ چھُنہٕ پَے زِ سونٛچُن یہِ چیٖز چھا سنا تُہنٛدِ باپتھ صحیح کِنہٕ نہ۔ خۄداے دِیہِ تۄہہِ پانے یہِ صحیح وقتس پٮ۪ٹھ۔ سٮ۪ٹھاہ حٲرانگی چھِ تَمہِ ساتہٕ ییٚلہِ أسۍ پٔزۍ پٲٹھۍ بھروسہٕ کرُن ہیٚچھو تہٕ میلہِ اَسہِ تیٚلہِ ییٚلہِ زن أسۍ تسُنٛد تجرُبہٕ سپدِ۔ ییٚلہِ أسۍ سٮ۪ٹھاہ لول تیٚلہِ خۄداے سٕنٛدِ باپتھ، کیازِ کہِ واریاہ چھِ تِم تہِ یہِ سونٛچان چھِ زِ تِم ہٮ۪کن خۄداے دٔسۍ کینٛہہ تہِ کرنٲوِتھ۔ بایبل چھُ ونان، گۄڈٕ ژھٲرِو خۄداے سُنٛد دربار، تسٕنٛز پاکیزگی، تہٕ باقٕے گُن یِن پانے۔ کۭژاہ لٹہِ چھِ أسۍ کانٛہہ چیٖز ژھانٛڈان تہٕ پتہٕ اَسہِ چھُنہٕ زانٛہہ تہِ میلان، تہٕ چھکرس چھِ أسۍ یہِ تسلا دِوان پانس تہٕ ونان زِ خۄداے کیٛاہ سنا اوس تمہِ ساتہٕ کران، یژھان تہٕ ونان، او خۄداے، ژےٚ دیُتُتھ نہٕ مےٚ تہِ، مےٚ یہِ اوس نہٕ یہِ اصلی ضروٗرت۔ مگر امہِ کھۄتہٕ تہِ بٔڑ کتھ چھِ زِ تۄہہِ گوٚو یہِ احساس زِ تۄہہِ کرنووُ نہٕ خۄداے جلدی تہِ یہِ تۄہہِ پزِ کرُن گژھِ۔ تہِ گوٚو زِ تُہۍ ؤنِو، خۄداے، مےٚ چھُ چون لول، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن تہٕ بہٕ چھُس تتھ پٮ۪ٹھ مطمئن زِ یہِ مےٚ ژےٚ دیُتُتھ۔ تہٕ اکھ مۄختصر نصیحت، یۄس کتھ تۄہہِ سٲرسٕے دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ خۄش مِزاج انسان بناوِ، سۄ گٔے تُہۍ کٔڑِو پنُن خیال دِلہٕ منٛز تہٕ بقاین لُکن نِش گٔژھِو۔ اَوٕ کِنۍ میانہِ دوست یۄس اورلینڈوہس منٛز چھِ، یۄس بہٕ ونُن چھَس یژھان، سۄ ترٛٲوِو نہٕ سونٛچُن زِ تس کیٛاہ گژھِ، تس کیٛاہ چھُ ضروٗرت۔ تہٕ کۭژاہ افسوسٕچ کتھ چھِ، یہِ چھُنہٕ تس، تس پزِ ونُن، "خۄداے، بہٕ دِمے ژےٚ سورُے، یہِ تُہُنٛد چھُ، یوٚدوَے سُہ مےٚ لایق چھُ، تہٕ تیٚلہِ دِیہِ مےٚ تہِ تہِ، نتہٕ نہٕ کینٛہہ، تہٕ مےٚ تہِ ہاوتن سُہ، یُس مےٚ مدد کرِ، یس بہٕ حوصلہٕ ہٮ۪کہٕ دِتھ، یتھ بہٕ کٲنٛسہِ ہُنٛد دۄیہِ خٲر ذٔریعہٕ بنہٕ۔" تہٕ بہٕ چھَس داوٕ سان ونان، کٲنٛسہِ ہُنٛد انتظار کرُن گوٚو زِ وٕچھُن بانس کر یی گرٛٮ۪کھ۔ یوٚدوَے تُہۍ کانٛہہ بانہٕ گرٛٮ۪کہِ خٲطرٕ تھٲوِوُن، تہٕ تُہۍ چھِو وٕچھان زِ اتھ پنُن وقت لگان۔ یوٚدوَے تُہۍ زوٚن دوٚیمٮ۪ن ہٕنٛدِس مُدس کُن دِوان روٗزِو، تُہُنٛد زوٚن بانس کُن لگنہٕ بجایہِ گژھِ نیٖرِتھ۔ یِتھ پٲٹھۍ چھُ انتظار سٮ۪ٹھاہ مدد میلان۔ یہِ بیٛاکھ خط چھُ شیری ہُنٛد طرفہٕ آمُت۔ سۄ چھِ ونان، "میون سوال چھُ یہِ، مےٚ کر میلہِ بیٚیہِ سۄ خوشی یۄس مےٚ تمہِ ساتہٕ میج، ییٚلہِ مےٚ ناو پٲدٲیش سپٕز؟ مےٚ ٲس تِژھ خوشی تہٕ تیوٗت سکوٗن زِ باسان اوسُم زِ خوشی سۭتۍ سۭتۍ اوس مےٚ کینٛہہ تکلیف تہِ تُلُن۔ باسان چھُ زن بہٕ چھَس کتہِ تام۔" مےٚ چھُ یاد، بہٕ واژیس تتھ نۄقطس پٮ۪ٹھ ییٚلہِ مےٚ دُعا کٔر تہٕ ووٚنُم، "خۄداے، مےٚ چھُ چون ضروٗرت زِ میانہِ خٲطرٕ کٔرِو تہٕ کینٛہہ حٲران کرن واجیٚنۍ کٲم۔" مےٚ گوٚو یِتھ پٲٹھۍ یِژھ نہٕ کامٮ۪ن ہٕنٛز حال۔ مےٚ چھُ باسان، مےٚ چھُ تۄہہِ نِش بوٗزمُت تہٕ وُنہِ چھُم باسان زِ نتہٕ چھِ یہِ کتھ۔ تہٕ مےٚ چھُ یاد زِ خۄدایَن کیٛاہ وۄتلوو میٲنِس دِلس منٛز، جویس، بہٕ چھُس نہٕ وُنہِ تہِ کران، مگر ژٕ وُچھکھ وُنہِ حٲران گژھان۔ دراصل ٲس میٲنۍ حالت تِژھ زِ بہٕ ٲسٕس عٲدی گٔمٕژ عقلہِ سۭتۍ یہِ انداز لگاونٕچ زِ خۄداے اوسا میانہِ خٲطرٕ کینٛہہ کرُن یژھان یا اوس نہٕ یژھان۔ تہٕ مےٚ باسیو نہٕ زِ خۄداے اوس مےٚ سۭتۍ کینٛہہ کران۔ مگر ییٚلہِ بہٕ تسٕنٛدِس وننس پٮ۪ٹھ پٔچِس، تہٕ مےٚ چھُ یاد زِ مےٚ ووٚنیو ڈیوس زِ ژٕ کرکھ نہٕ یتھ کتھِ پٮ۪ٹھ بھروسہٕ زِ خۄداین ہوو مےٚ زِ مےٚ میجے تس یہِ، تٔمۍ ہوو مےٚ یہِ تہٕ بہٕ گٔیس حٲرتس۔ اَوٕ کِنۍ چھِ مےٚ نِش اکھ پٲغام یتھ ناو چھُ حٲرٲنگی سان زُوُن تہٕ حٲرٲنگی سان روزُن۔ پٔزۍ پٲٹھۍ، اَوٕ کِنۍ چھُ مےٚ باسان زِ یوٚدوَے سۄ بیٚیہِ تہِ کرِ، ییٚمہِ سۭتۍ سۄ حٲرتس ٲس گژھان برونٛہہ کنہِ، تہٕ تیٚلہِ یِم تس یِمن چیٖز بیٚیہِ بُتھِ یِن، مگر سۄ ٲس نہٕ زن تِمن چیٖزن ہٕنٛز عٲدی بنیمٕژ۔ خۄداے سٕنٛدِ خٲطرٕ کٔرِن سُہ یی۔ اَسہِ پَزِ خۄدایہِ سۭتۍ بیٚیہِ برٛونٛہمہِ تعلُقات قٲیِم کَرٕنۍ تہٕ تِمن چیٖزن وُچھُن بدلہٕ نظریہِ کِنۍ۔ آ، پٔزۍ پٲٹھۍ۔ بہٕ چھَس سونٛچان کہِ خۄداے چھُ مےٚ مدد کران اَتھ منٛز۔ تہٕ مےٚ چھُ کوٚرمُت یہِ۔ کیٛازِکہِ خۄداے چھُ اَسہِ خٲطرٕ تہٕ سۄ چھُ وۄمید سانہِ خٲطرٕ۔ اَسہِ پَزِ تٔمِس پٮ۪ٹھ وۄمید کَرٕنۍ۔ سُہ چھُ سانہِ خٲطرٕ دروازٕ کھُلاوان۔ تُہۍ گٔژھِو حٲرانَس، ییٚلہِ سُہ دروازٕ چھُ کھُلان سانہِ خٲطرٕ۔ ٹھیٖک چھُ، یہِ سوال چھُ آمُت ڈیلاہَس پٮ۪ٹھ۔ سوال چھُ یِتھ پٲٹھۍ، بہٕ چھُس زِندگی منٛز پوٗرٕ پٲٹھۍ ہٮ۪نہٕ آمُت، کیٛازِکہِ منفی حالاتو کِنۍ چھُس نہٕ بہٕ ہٮ۪کان زِندگی ہُنٛد لُطف ٹھیٖک پٲٹھۍ تُلِتھ۔ بہٕ چھُس پنُن سونٛچ تہٕ جذبات بدلاوُن یژھان، مگر سمجھ چھُم نہٕ یِوان زِ خۄدایہِ سۭتۍ کِتھ پٲٹھۍ جوڑٕ بہٕ بیٚیہِ رِشتہٕ۔ تۄہہِ نِش چھا دۄشوٕنی کانٛہہ لایق نۄسخہٕ؟ افسوسٕچ کتھ چھِ یہِ زِ لوٗکھ چھِنہٕ پنٕنۍ زِندگی اَکہِ منصوٗبہٕ مُطٲبِق زُوان، مگر خۄداے سٕنٛز خوشی چھِ تُہُنٛد طاقت، تہٕ واریاہ لٹہِ ییٚلہِ شیطان چھُ کینٛہہ خرٲبی یژھان کرُن سانہِ زِندگی منٛز، سُہ چھُنہٕ کانٛہہ چیٖز اَسہِ نِش نیُن یژھان، نہ چھُ کانٛہہ رِشتہٕ یژھان سون خراب کرُن۔ سُہ چھُ فقط سٲنۍ خوشی پتہٕ لوٚگمُت آسان۔ سُہ چھُ یژھان سٲنۍ خوشی اَسہِ نِش نِنۍ۔ وۄنۍ چھُ سورُے دارومدار سٲنِس سونٛچس پٮ۪ٹھ۔ یوٚدوَے بہٕ تتھ مُتعلق سونٛچُن ترٛاوٕ، یہِ مےٚ روو، تہٕ سونٛچ تتھ مُتعلق یہِ مےٚ چھُ، تہٕ بہٕ دِمہٕ یہِ خۄدایس، تہٕ خۄداے سٕنٛدِ مدتہٕ سۭتۍ بنہِ مےٚ سٮ۪ٹھاہ کینٛہہ۔ تہٕ ییٚتہِ چھُ یژھٕ بہٕ یہِ جواب دیُن، یہِ مےٚ گۄڈٕنِکہِ لٹہِ دیُت زِ تۄہہِ چھُ پانس پٮ۪ٹھ تصوُر ہٹاوُن۔ کۭژاہ خراب ٲس میٲنۍ زِندگی تہٕ میون استحصال اوس سپُدمُت، تہٕ کوٗتاہ خوفناک سُہ منظر، ییٚلہِ مےٚ سۭتۍ سٲروٕے خرٲبی کٔر تہٕ یہِ سورُے پوٚز۔ میٲنۍ شروٗعات یوٚدوَے ٹھیٖک ٲس نہٕ، مگر مےٚ چھُ یقیٖن زِ انجام آسہِ جان، تہٕ یوٚتام نہٕ بہٕ یہِ فٲصلہٕ کرٕ، توٚتام سپدِ نہٕ مُمکِن شکایت کرٕنۍ۔ چھِ سٮ۪ٹھاہ سہل۔ یہِ سونٛچُن چھُ میون ہیوٗ بُرٕ چھُنہٕ کانٛہہ مےٚ أنٛدۍ پٔکۍ کٲنٛسہِ سۭتۍ سپُدمُت، مگر تِژھ اکھ جاے، یِتھ پٲٹھۍ زن پطرس ونان چھُ، تُہنٛدۍ باے تہِ چھِ یِتھی تکلیف تُلمٕتۍ، یِم زن تۄہہِ تُلان چھِو۔ وٕچھِو، سٲنۍ حوصلہٕ افزٲیی خٲطرٕ چھِ یِہوٚے کتھ۔ یہِ مہٕ سوٗنٛچِو زِ ساروی کھۄتہٕ زیادٕ خرٲبی چھِ مےٚ گٔمٕژ۔ تۄہہِ چھِو وٕچھان، تِم تہِ چھِ آسان، تِم تہِ چھِ خۄش، مگر بہٕ چھَس نہٕ ہٮ۪کان۔ مگر تۄہہِ چھُو نہٕ معلوٗم زِ تِمن کیٛاہ کیٛاہ پیوٚو وٕچھُن، تہٕ یہِ سورُے کینٛہہ سپدِ۔ تہِ چھِ اسوٕنۍ تہٕ خۄش۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ یوٚدوَے کانٛہہ خۄش چھُ تہٕ تسٕنٛز خوشی آسہِ ضروٗر کانٛہہ وجہ۔ اَمیُک مطلب گوٚو نہٕ تِم کیٛازِ چھِ خۄش، تِم چھِ خۄش روزان اَمہِ پتہٕ تہِ۔ تِمن کۭتیاہ تکلیٖف آسن تُلمٕتۍ، تَمہِ پتہٕ تہِ چھِ تِم خۄش۔ کیٛازِ چھِ تِم خۄش؟ کیٛازِکہِ تِم چھِ روزان خۄش، تِم چھِ یژھان أسۍ روزو ہمیشہِ خۄش، کیٛازِکہِ تِہنٛز خوشی آسہِ ضروٗر کانٛہہ وجہ۔ تہٕ اَوٕ کِنۍ چھَس بہٕ نہٕ سونٛچان زِ یہِ مسلہٕ پنُن خیال پننِس منٛز دوٗر کرنُک تہٕ بیٚیہِ سُہ دوٗر کرنُک، یہِ تۄہہِ روومُت چھُ۔ یہِ ؤنِتھ چھُ مےٚ برونٛہہ کُن پکُن تہٕ بیٚیہِ برونٛہہ کُن پٔکِتھ چھُ مےٚ عہد کرُن زِ بہٕ چھُس نہٕ فقط رٹنہِ یوت آمُت، بلکہِ چھُ مےٚ ییٚتہِ دۄکھ لدن ہُنٛد تکلیٖف دوٗر کرُن۔ تہٕ اَمہِ خٲطرٕ خۄدا یِتھ پٲٹھۍ یژھِ، تِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ میون استعمال کٔرِتھ سُہ۔ پٔزۍ پٲٹھۍ چھُ مےٚ لوٗکن ہُنٛد مدد کرُن تہٕ خۄداے کرِ مےٚ استعمال۔ آ، خۄدایَن چھُ اَسہِ دیُتمُت تہِ، ییٚمِچ اَسہِ ضروٗرت چھِ، پوٗرٕ خطا معاف کٔرِتھ، اَوٕ کِنۍ چھُنہٕ توبہٕ کرنٕچ ضروٗرت۔ تۄہہِ چھُنہٕ باسان زِ بیٚیہِ اکھ سوال باپتھ؟ آ، مےٚ چھُ باسان۔ یہِ کتھ چھِ ڈیلس پٮ۪ٹھ چھُ یہِ سوال بیٚیہِ ونو بہٕ۔ یہِ چھُ ونان، بہٕ چھُس زندگی منٛز ہٮ۪نہٕ آمُت، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ زندگی ہُنٛد لطف تُلِتھ زِ خۄدایَس سۭتۍ کِتھ پٲٹھۍ جوڑٕ بہٕ بیٚیہِ رِشتہٕ؟ تۄہہِ نِش چھا یِمن دۄشوٕنی کتھن خٲطرٕ کانٛہہ نۄسخہٕ، یُتھ نہٕ خۄدایَس سۭتۍ بہٕ بیٚیہِ ہٮ۪کہٕ جُڑِتھ؟ کانٛہہ نۄسخہٕ چھا بیٚیہِ کرٕ بہٕ رِشتہٕ خۄدایَس سۭتۍ؟ ٹھیٖک چھُ، گۄڈٕنیُک چھُ تس کُن تۄہہِ رجوع کرُن۔ تس سۭتۍ کٔرِو ایٖماندٲری سان کتھ زِ تُہۍ کتہِ چھِو تہٕ تُہۍ کِتھ پٲٹھۍ وٲتِو اور، تہٕ یہِ تۄہہِ کوٚرمُت چھُو، تَمِچ ذِمہٕ وٲری ہیٚیِو تہٕ ؤنِو، تِم ٲسۍ نہٕ ٹھیٖک، توبہٕ کٔرِو۔ توبہٕ کرنُک مطلب گوٚو زِ پھیٖرِو تہٕ تِم سٲری کٔرمٕتۍ کارو نِش پتھ، تہٕ تِم چھِ وۄنۍ بالکل نٔو زندگی شروع یژھان کرٕنۍ۔ بایبل چھُ ونان، یوٚدوَے کانٛہہ تہِ انسان عیسیٰ ہس منٛز چھُ، تہٕ تیٚلہِ چھُ سُہ اکھ نوٚو پٲدٲیِش، تہٕ پتہٕ گوٚو پتھ کُن، تہٕ سورُے کینٛہہ چھُ وۄنۍ نوٚو۔ ناظریٖنَس سٕنٛدِ خٲطرٕ چھُ یہِ زانُن ضروٗری زِ چاہے روٗدِو نہٕ زانٛہہ عیسیٰ ہس منٛز یا کٔرِو نہٕ خۄدایہِ سٕنٛز خدمت گٲری کرنٕچ، مگر سپدیو ناوۄمید تہٕ باسیو تۄہہِ زِ تُہۍ چھِو نہٕ ڈنٛجہِ منٛز، تہٕ تیٚلہِ چھُو تۄہہِ فقط ضروٗرت خۄدایہِ سٕنٛز پننہِ وۄندٕ ایٖماندٲری سان باونٕچ۔ تہٕ میون مطلب چھُنہٕ 30 سیکنڈن یا 1 مِنٹس منٛز ہیٚکِو تُہۍ واپس پننہِ صحیح وتہِ پٮ۪ٹھ یِتھ تہٕ تۄہہِ پنُن وۄندٕ صاف کرُن۔ تۄہہِ چھُ معلوٗم زِ صحیح طریٖقہٕ چھُ ہیٚچھُن، نہ أکِس رَژِ ہٕنٛز۔ تۄہہِ چھُ دۄہے ہیٚچھُن خۄداے سُنٛد لفظ۔ پنٕنٮ۪ن خیالاتن ہیٚکِو خۄداے سٕنٛدِ لفظہٕ دٔسۍ بدلٲوِتھ أنِتھ۔ تۄہہِ چھُ نہٕ صرف زیوِ سۭتی یوت، بلکہِ منہٕ کِنۍ تہِ خۄداے سۭتۍ اتفاق کرُن تہٕ ونُن، مےٚ چھُ پوٗرٕ بھروسہٕ زِ خۄداے چھُ اکھ جان منصوٗبہٕ میانہِ زندگی باپتھ تہٕ کینٛہہ نتہٕ کینٛہہ جٲنی سپدن واجیٚنۍ۔ تہٕ امہِ علاوٕ چھُ تۄہہِ جان کِتاب پرنہِ، بایبل پرُن، ٹی وی پروگرام چھُ وٕچھُن، تہٕ مےٚ پٮ۪ٹھ کٔرِو بھروسہٕ، امہِ سۭتۍ میلہِ تۄہہِ باقین لوٗکن تہِ حوصلہٕ۔ پنُن خیال کٔڑِو دِلہٕ منٛز تہٕ دوٚیمٮ۪ن مُتعلق سوٗنٛچِو تہٕ شیطانس مہ دِیِو موقعہٕ تۄہہِ بیوقوٗف بناونُک۔ امہِ سۭتۍ میلوٕ تۄہہِ نٔو زندگی، گوٚو نہٕ کینٛہہ ژیر نٔوِ زندگی خٲطرٕ پٔزۍ پٲٹھۍ۔ آمیٖن۔ آمیٖن۔ شُکریہ۔ ٹھیٖک چھُ، أسۍ تُلو پننہِ زندگی ہُنٛد لطف۔ خۄداے چھُ یژھان زِ تُہۍ گٔژھِو پننہِ زندگی ہُنٛد کانٛہہ دۄہ خۄش تہٕ خۄشحال پٲٹھۍ گُزارٕنۍ تہٕ کُنہِ کُنہِ ساتہٕ تۄہہِ یہِ ہیٚچھُن۔ تُلِو ییٚمہِ تعلیٖمہِ ہُنٛد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔